دپان میون پیر تور سور گو پرتو پینے مکار محمود سپد حضور یہ گھر پھر تور سور گو پرتو پینے مکار محمود سپد حضور تتہ نو بار مسرن بچا ون یہ گو ظہور میں زان کس چیز لگان گوڈنی لڑے سبحان اللہ سبحان اللہ سبحان اللہ یا پنہ نور کھژاس تم کلین ہند شہتر گۄڈٕ پنہ یہ پُج آمو گۄڈٕ پنہ پُجا پٲد گوٚو مازس دیُت تٔمۍ نم پُج پُج ون اسرائیلس چھا نہ کران ولی نا بنک نوٗلس گگرس تتھ منٛز جاے سرٛان کران قطب نا بنک وودُر ژٕ گٲڑ آب منٛز کھسان نہٕ زانٛہہ بوٗزتھا چھا اتھ سۭتۍ چھُ چھلُن یہِ چھلنہٕ ییٚتہِ یہِ ٲییٖن صاف آسہِ بوٗزتھا چھا اللہ تعالیٰ زندگی کوٚر منع یہِ وننس تیٚلے خبرٕ چھے شاہ کھوٗر والدی ونکیٚس چھِ خبر صُبحن آسان دپان میون پیر تور سور گو پرتو پینے مکار محمود سپد حضور یہ گھر پھر تور سور گو پرتو پینے مکار محمود سپد حضور تتہ نو بار مسرن بچا ون یہ گو ظہور ات پھرمت نابالغ چھنا ون سہل نابالغ ات بالغ مز کوٹ ژون 12 وُہُر پتہٕ تٔمۍ سُنٛد حٲصِل کرُن ٲخرتُک آ بس دپان پھر دپان کینس پٮ۪ٹھ کیٛاہ چھُے وَسُن یِہوے وَسُن ژےٚ تھاو پوٚت پھِرِ تو توٗرۍ چھُے اَژُن یِہوے نژُن ژےٚ یۄس یہِ خبر چھے ماجہِ ہِنٛدِس حِکمس منٛز اوسُکھ سُہ چھُ ساتھ آسان ییٚلہِ ژےٚ وۄنۍ گژھُن چھُے سُہ چھُ سخ سکیٖل تتھ لگی سامان سامان کھسہِ یہِ ونان میون پیر